ونشف أمراض السائلين. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم اهدنا الصراط المستقيم، صراط الذين من النبيين والصديقين والشهداء والصالحين، صراط الذين من النبيين والصديقين والشهداء والصالحين. اللهم زينا بزينة الإيمان. اللهم زينا بزينة الإيمان. اللهم زينا بزينة الإيمان. رب ارحمهما كما ربيانا صغيرا. رب ارحمهما كما ربيانا صغيرا. رب ارحمهما كما ربيانا صغيرا. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم انصر المسلمين في كل مقام. اللهم انصر المسلمين في كل مقام. اللهم انصر المسلمين في الكشمير. اللهم انصر المسلمين في الكشمير. آمين يا رب العالمين. ادا کر سا فرض سنت، جنت آسی جاے۔ ادا کر سا فرض سنت، جنت آسی جاے۔ ہٲوی سُہ دیٖدار، تھٲوی ژےٚ مِنت، جنت آسی جاے۔ ہٲوی سُہ دیٖدار، تھٲوی ژےٚ مِنت، جنت آسی جاے۔ چھے نا خبر کوٚت چھی گژھُن، کر یاد أسۍ کَتہِ آے۔ چھے نا خبر کوٚت چھی گژھُن، کر یاد أسۍ کَتہِ آے۔ دریائے وحدت کیٛاہ چھِ ژھٹہٕ ماران، تھاو نایہِ اندر پاے۔ دریائے وحدت کیٛاہ چھِ ژھٹہٕ ماران، تھاو نایہِ اندر پاے۔ ادا کر سا فرض سنت، جنت آسی جاے۔ معبود برحق یکتا سُہ اللہ، مولا شرکُک نیاے۔ معبود برحق یکتا سُہ اللہ، مولا شرکُک نیاے۔ شیٖشن تہٕ سنگن کیٛاہ چھُکھ ژٕ منٛگان، پیٚیہِ رنٛگہٕ کوٹھٮ۪ن ہاے۔ شیٖشن تہٕ سنگن کیٛاہ چھُکھ ژٕ منٛگان، پیٚیہِ رنٛگہٕ کوٹھٮ۪ن ہاے۔ ادا کر فرض سنت، جنت آسی جاے۔ انوار چھُ پیاران دیٖدارِ اللہ تعالیٰ ہس کُن حمد و ثنا، تعریف و تمہید، تتھ ذاتِ اقدس ییٚمِس اولین و آخرین و تعریف کٔرۍ، ییٚمِس آدم علیہ الصلوۃ والسلامس پٮ۪ٹھٕ عیسیٰ علیہ الصلوۃ والسلامس تام تمام پیغمبرو تعریف کٔرۍ بیان، حمد کوٚر بیان، بڑٲیی تہٕ بلندی کٔر بیان۔ اللہ وحدہ لا شریک سٕنٛز۔ اور ایمانٕچ دولت لبنہٕ پتہٕ تہِ چھُ اَسہِ تہِ یہِ حق، زندگی ہٕنٛدِس پرٛٮ۪تھ کُنہِ شہس پٮ۪ٹھ کرو أسۍ اللہ تعالیٰ سٕنٛز بڑٲیی بیان، اللہ تعالیٰ سٕنٛز کبریٲیی بیان، اللہ تعالیٰ سٕنٛدِ حمد بیان۔ کیازِ امِچ تعلیٖم، امِچ تربیت کٔر رسول اللہ صلی اللہ علیہ وسلم۔ اور بیش بہا درود و سلام، درود و برکت، درود و رحمت تمام انبیاء علیہ الصلوۃ والسلامن اور بالخصوص ییٚمہِ مجلس طرفہٕ انبیاہن ہُنٛد سردار، سانہِ دِلُک قرار، سانٮ۪ن چشمن ہُنٛد شہجار، شافع محشر، ذات اقدس حضرت محمد عربی صلی اللہ علیہ وسلم، ییٚمِس تہِ انسانس ایمان اننہٕ پتہٕ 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 پکنُک توفیق میول، اطاعت کرنُک توفیق میول، سنت مبارکہ اپناونُک توفیق میول، سُہ گوٚو یتھ دُنیاہس منٛز تہِ کامیاب اور اخروی زندگی منٛز تہِ چھُ سُہ کامیاب۔ پٔتمِس جمعہس منٛز یُس اللہ تعالیٰ ہن وعدٕ چھُ تھوٚومُت ایمان اننہٕ پتہٕ، عملِ صالحات کرنہٕ پتہٕ، نیکی کرنہٕ پتہٕ، رٕژر تہٕ خٲر بجا اننہٕ پتہٕ، ییٚمِچ أکِس انسانس اُمید، آش تہٕ تڑپ چھُ، سُہ چھُ جنت۔ یُس تہِ کانٛہہ نیکی، یُس تہِ کانٛہہ عبادت کرو، تتھ منٛز چھُ اَسہِ یِہوٚے غرض و غایت، اللہ تعالیٰ گژھِ رٲضۍ گژھُن اور اللہ تعالیٰ سٕنٛدِ رضامندی پتہٕ گژھِ اللہ تعالیٰ اَسہِ جنت نصیب کرُن۔ اللہ تعالیٰ کٔرِنۍ یتھ جماعتس جنت نصیب۔ یہِ کُس جنت؟ جنتٕکۍ صفات کیٛاہ؟ اور عملن ہُنٛد جزا چھُ جنت۔ اور یہِ جنت، اَمِکۍ اوصاف، اَمِچ کوالٹی، اور کٕمن عملن پٮ۪ٹھ چھُ جنت میلان؟ اللہ تعالیٰ چھُ بیان کران در سورہ آل عمران، وسارعوا إلى مغفرة من ربكم وجنة عرضها السماوات والأرض۔ تُہۍ کٔرِو دوڑ دوٗپ، تقدو محنت۔ کمہِ خٲطرٕ؟ اللہ تعالیٰ سٕنٛدِس مغفرتس، بیٚیہِ اللہ تعالیٰ سٕنٛدِ جنت خٲطرٕ۔ تُہۍ کٔرِو محنت، مشقت رب العالمین سٕنٛدِ جنت خٲطرٕ، یُس جنت زمین و آسمانس تام امِچ وسعت چھِ۔ اور رب کران بیان، یہِ جنت چھُ مےٚ تیار تھوٚومُت، أعدت للمتقين، یہِ چھُ پرہیزگارن ہٕنٛدِ خٲطرٕ۔ اور پرہیزگار ییٚلہِ جنتس واتن، وَإِذَا رَأَيْتَ ثَمَّ رَأَيْتَ نَعِيمًا وَمُلْكًا كَبِيرًا۔ ییٚلہِ یِم جنتس منٛز واتن، یِم وٕچھن نعمژٕے نعمژٕ۔ یپٲرۍ تہِ یِہٕنٛز نظر وۄتھِ، تپٲرۍ آسہِ یِمن متقیٖنن ہٕنٛدِ خٲطرٕ، فرمانبردارن ہٕنٛدِ خٲطرٕ رۄبن بے انتہا نعمژٕ تھایمژٕ تیار۔ بیٚیہِ وٕچھ پرٛٮ۪تھ کانٛہہ جنتی پننہِ خٲطرٕ تخت تیار۔ اور یہِ آسہِ جزا، للذین احسنوا الحسنى، یہِ آسہِ تِمن نیکین ہُنٛد جزا، بلکہِ آسہِ وزیادة، بلکہِ آسہِ اَمہِ کھۄتہٕ زیادٕ۔ یِہِنٛدۍ روے آسن تر و تازہ، یِہِنٛدۍ روے آسن چمکان۔ یِمے آسن أولئك أصحاب الجنة، یِمے آسن أصحاب الجنة۔ یِہٕنٛز کیٛاہ کوالٹی؟ هم فيها خالدون، یِم آسن ہمیشہِ خٲطرٕ جنتس اندر۔ اور اتھ جنتس چھُ اکھ ناو دار الآخرة، ٲخرتُک گرٕ۔ اور امہِ جنتٕچ خوٗبی یی یِمو الفاظو بیان کرنہٕ، یِم الفاظ بیان کٔرۍ رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، جنتٕچ وسعت، جنتٕچ نعمژٕ، اکھ تیز رفتار گُرۍ سوار۔ إن في الجنة شجرة، جنتس منٛز چھُ کُلا اکھ، اتھ چھُ سایہِ، امہِ کِس سایس تلہِ اکھ تیز رفتار گُرۍ سوار، 100 یا 1000 ؤریس کرِ سفر امہِ تلہِ، مگر یہِ سایہِ گژھِ نہٕ ختم۔ مختلف نعمژٕ عطا کرنہٕ پتہٕ اللہ تعالیٰ کرِ جنت کٮ۪ن سوال۔ مسلم کتاب الجنہ کہِ حوالہٕ۔ راوی حدیث ابو سعید خدری رضی اللہ تعالیٰ عنہ فرماوان، قال رسول الله صلى الله عليه وسلم، إن الله عز وجل يقول لأهل الجنة، اللہ تعالیٰ کرِ اہل جنت، یِم جنتس منٛز، یِمن کرِ سوال، يا أهل الجنة، جنتین کرِ آلو اللہ تعالیٰ۔ فيقول، تِم دِن واپس جواب، لبيك، عرشہِ والہِ آغا، أسۍ چھِ حٲضِر۔ اور امہِ پتہٕ کرِ سوال، هل رضيتم، تُہۍ چھِو رٲضۍ جنتس منٛز؟ یِم دِن واپس جواب، عرشہِ والہِ آغا، اسہِ مِلیو تہِ سورُے، یہِ أکِس اِنسانس مِلُن گژھِ ہے، تمام نعمژٕ میلے، أسۍ کیازِ آسو نہٕ رٲضۍ؟ رب العالمین گژھِ یِمن کُن مُخاطب، ألا أعطيكم أفضل من ذلك، کیٛاہ بہٕ دِمہٕ نا تۄہہِ امہِ کھۄتہٕ اعلیٰ نعمت؟ جنتی کرن سوال، فيقولون يا رب، اے سانہِ رب، وأي شيء أفضل من ذلك؟ یِمو نعمژو کھۄتہٕ کُس چھُ اعلیٰ نعمت؟ یِمو نعمژو کھۄتہٕ کُس چھُ ارفع نعمت؟ فيقول، اللہ تعالیٰ کرِ بیان، یُس اعلیٰ نعمت، یُس اعلیٰ مقام، سُہ چھُ یہِ نعمت کہِ تۄہہِ چھُو رب العالمین ہمیشہِ خٲطرٕ رٲضۍ۔ دُنیاہَس منٛز چھُ اکھ اِنسان محنت، مشقت، عبادت کران، دَپان، اللہ تعالیٰ گوٚژھم رٲضۍ گژھُن، مگر جنتین آسہِ اکھ اعلیٰ نعمت، یِمن کرِ رب العالمین پانے بیان، اے جنتس منٛز زندگی لبن والیو، تۄہہِ چھُو رب العالمین سٕنٛز رضامندی حٲصِل۔ وۄنۍ گژھِ نہٕ تۄہہِ رب العالمین ناراض، وۄنۍ روزِ تۄہہِ ہمیشہِ خٲطرٕ رب العالمین رٲضۍ۔ از پنٕنۍ زندگی لبن والہِ مسلمان، وَلہٕ بوز کٕمن عملن پٮ۪ٹھ ترٛایہِ داخلِ جنت پروردگار۔ بیان کوٚر رسول اللہ صلی اللہ علیہ وسلم، اتقوا اللہ۔ پانٛژھ عملہٕ۔ تِم یِم عملہٕ بجا اننہٕ پتہٕ اللہ تعالیٰ ترٛایہِ پننِس بندس جنتس۔ تِمو عملو منٛز گۄڈنِچ عمل، اتقوا اللہ، ژٕ کھوٗژِ رب العالمینس، ژٕ کٔرۍ رب العالمین سُنٛد تقویٰ اختیار۔ شاعر ونان، دپان، تقویٰ گوٚو کیٛاہ؟ خل الذنوب صغیرہا، ژٕ بچٲوزِ پنُن پان صغیرہ گۄناہو نِش، ژٕ بچٲوزِ پنُن پان وکبیرہا، ژٕ بچٲوزِ پنُن پان کبیرہ گۄناہو نِش، یِہوٚے گوٚو تقویٰ۔ ییٚلہِ ژٕ تقویٰ بنکھ، رب چھُے کران بیان، ان اکرمکم عند اللہ اتقاکم۔ ربس نزدیٖک یُس محبوب چھُ، ربس نزدیٖک یُس اعلیٰ چھُ، ربس نزدیٖک یُس پسندیدٕ چھُ، رب کران بیان، ان اکرمکم عند اللہ اتقاکم۔ ربس نزدیٖک چھُ محبوب تقویٰ گزار یُس پرہیزگار چھُ۔ نہ صرف یُتُے یوت، ان اللہ یحب المتقین۔ رب العالمین چھُ محبوب تھاوان متقینن، پرہیزگارن، تقوی گزارن چھُ تھاوان محبوب پروردگار۔ واللہ ولی المتقین۔ رب العالمین چھُ دوست تھاوان متقینن۔ رب العالمین چھُ دوست تھاوان متقینن۔ انما یتقبل اللہ من المتقین۔ بلکہ متقینن، پرہیزگارنٕے ہٕنٛز عمل چھُ قبول کران پروردگار۔ نہ صرف یِمے آمژٕ۔ ومن یتق اللہ، یُس دُنیاہس منٛز بنیو کھوژن وول پرہیزگار، رب چھُس کران بیان، ومن یتق اللہ یجعل لہ مخرجا۔ اے انسان، پریشٲنیو تل اگر آزاد چھُکھ یژھان گژھُن، غمو تہٕ مصیبتو منٛز اگر آزاد چھُکھ یژھان گژھُن، رب العالمین چھُے کران بیان، ومن یتق اللہ، ژٕ کھوژ رب العالمینس، یجعل لہ مخرجا، بہٕ کرے پریشٲنیو منٛز وتھ عطا، بہٕ کرے مشکلاتو منٛز کامیٲبی عطا، بہٕ کڑتھ پریشٲنیو منٛز، بہٕ کڑتھ بٮ۪ماریو منٛز، بہٕ کڑتھ مشکلاتو منٛز، یِم تہِ مشکلات آسنے بہٕ دِمے تِمو منٛز نجات۔ رب دِیِن یتھ جماعتس نجات۔ آمین۔ عرشہِ والہِ اعظم وٕنکیٚس چھِ واریاہ پریشان۔ آمین۔ گرن منٛز چھِ بٮ۪مار دٲری، اکوے آش رب العالمین کرِ شفا۔ عرشہِ والہِ اعظم یِم بٮ۪مار شفایہِ کامل کرُس عطا۔ عرشہِ والہِ اعظم شفایہِ کامل کرُکھ عطا۔ نہ صرف یِہے نعمت، ویرزقہ من حیث لا یحتسب۔ ییٚلہِ ژٕ تقوی گزار بنکھ، بہٕ کرے تِمو وتو رزق عطا، یِمو نہٕ وتو ژےٚ وہمہٕ گُمانٕے ٲسی وقتٕکۍ مُسلمانا۔ آز سٲنۍ نوجوان پریشان، رزقہِ دادِ، دپان روزگارٕے نہٕ، دپان پٔرِتھ لیکھِتھ چھِ وٕنکیٚنس اکنامکلی ویک پوزیشن پنٕنۍ پاوان أسۍ، لبان أسۍ۔ اکنامکلی چھِ واریاہ مشکلات کھڑا، مگر اگر ژٕ یژھان چھُکھ مےٚ گژھِ روزگار، میٲنِس رزقس منٛز گژھِ وسعت گژھٕنۍ، تمہِ خٲطرٕ چھُ اختیار کرُن تقوی۔ سورہ انفال کے حوالے، یا ایھا الذین آمنوا ان تتقوا اللہ، اے ایمان والو، ان تتقوا اللہ، اگر تُہۍ پنُن پان دِیِو پرہیزگار، تقوی گزار پیش کٔرِتھ، یجعل لکم فرقانا، بہٕ کرو فرقان عطا۔ بہٕ کرو فرقان عطا۔ ییٚلہِ علماء مفسرین کران بیان، یہِ فرقان گوٚو کیٛاہ؟ علماء مفسرین کران بیان، دپان فرقان گوٚو حقس تہٕ باطلس منٛز، حقس تہٕ باطلس درمیان دی تمیٖز کرنُک توفیق۔ یِتھ کٔنۍ آز ونان، دپان واریاہ جمٲژ، واریاہ دایان چھِ دعوت دِوان، واریاہ مولوی چھِ دعوت دِوان، واریاہ مسلک چھِ دعوت دِوان، مگر اسہِ نہٕ حض تران فکرے کٔمۍ سٕنٛز دعوت چھِ حق۔ امہِ خٲطرٕ چھُ لٲزمن ان تتقوا اللہ۔ احسن البیان کے حوالہ انان مفسر قرآن حافظ صلاح الدین یوسف رحمۃ اللہ علیہ۔ دپان ییٚلہِ ژٕ تقوی گزار بنکھ، ییٚلہِ ژٕ پرہیزگار بنکھ، یہِ فرقانُک معنی گوٚو، یُس ژٕ وٕنکیٚس اختلاف چھُکھ اُمتس منٛز وُچھان، چٲنِس دِلس دی اطمینان اللہ تعالیٰ، مگر شرط ژٕ بنکھ تقوی گزار۔ وَيُكَفِّرْ عَنْكُمْ سَيِّئَاتِكُمْ، چٲنۍ یِم گۄناہ چھِ، کمزوری چھِ، نوتوٲنی چھِ، اتھ کری درگُزر رب العالمین، اتھ کری درگُزر۔ اور یہِ تقوہٕچ دعوت، یہِ اُمتس، انسانیتس تقواہس کُن دعوت دِنۍ، پرہیزگٲری کُن دعوت دِنۍ، یہِ اوس تمام انبیاء علیہ الصلوۃ والسلامن ہٕنٛدِ دعوتُک محور۔ آدم علیہ الصلوۃ والسلام آو، نوح علیہ الصلوۃ والسلام آو، ابراہیم علیہ الصلوۃ والسلام آو، یِمو ساروی انبیاء علیہ الصلوۃ والسلامو کوٚر پننِس قومس یہِ گۄڈٕ توحید پتہٕ یِہوٚے دعوت، تُہۍ کھوٗژِو رب العالمینس، تُہۍ بٔنِو پرہیزگار زندگی ہٕنٛدِس قدمے قدمس پٮ۪ٹھ۔ اور ییٚلہِ تُہۍ تقوی گزار، الذین آمنوا وکانوا یتقون، ییٚلہِ ایمان اننہٕ پتہٕ تقوی اختیار کرن، رب العالمین چھِ دِوان بشارت، لہم بشریٰ فی الحیاۃ الدنیا، دُنیاہس منٛز دِ بشارت، وفی الآخرۃ، دُنیاہس منٛز تہِ امن و شانتی ہٕنٛز بشارت، آخرتس منٛز جنتٕچ بشارت۔ گوٚو گۄڈٕنِچ عمل جنت زیننہٕ خٲطرٕ، اکھ انسان گژھِ زندگی ہٕنٛدِس قدمے قدمس پٮ۪ٹھ تقوی گزار بنُن۔ فاروق اعظم رضی اللہ تعالیٰ عنہ چھُ کران ابی ابن کعب رضی اللہ تعالیٰ عنہ سوال۔ دپان چھُس، اے ابی رضی اللہ تعالیٰ عنہ، قرآن کریم چھُ بار بار دعوت دِوان، اتقوا اللہ، اتقوا اللہ۔ یہِ تقویٰ گوٚو کیٛاہ؟ یہِ تقویٰ گوٚو کیٛاہ؟ یہِ ساتھی چھُ کران بیان، یہِ دپان چھُس، یا امیر المومنین، تۄہہِ مُتعلق کوٚر بیان رسول اللہ صلی اللہ علیہ وسلمو، اگر مےٚ پتہٕ کانٛہہ نبی آسہِ ہے، سُہ آسہِ ہے عمر۔ تۄہہِ چھُو نا معلومٕے تقویٰ کیٛاہ گوٚو؟ وۄنۍ چھُس نہ ژٕ وۄزناو، ژٕ کر وضاحت، ژٕ گاشراو۔ ابی ابن کعب رضی اللہ تعالیٰ عنہ چھُ فرماوان، اے عمر، زانٛہہ تتھ وتہِ گُزر گوٚمُت، یتھ دٔچھِنۍ تہِ مُضِر چیٖز، یتھ دٔچھِنۍ تہِ تکلیف دہ چیٖز، کھووُرۍ تہِ تکلیف دہ چیٖز؟ آ، اے ابی، اے عمر، ژےٚ کِتھ کٔنۍ تمہِ وتہِ تشریف نِمُت؟ عمر رضی اللہ تعالیٰ عنہ کران بیان، مےٚ سمیٹ پنٕنۍ پلو، پنٕنۍ ژادر، کہِ میٲنۍ پلو، میٲنِس جسمس گژھِ نہٕ تکلیف واتُن۔ ابی رضی اللہ تعالیٰ عنہ چھُ فرماوان، اے عمر، یِہوٚے گوٚو تقویٰ۔ دُنیاہس منٛز زندگی گُزارن والہِ، ژےٚ چھی قدمے قدمس پٮ۪ٹھ وٕچھُن، ژےٚ چھی قدمے قدمس پٮ۪ٹھ خیال تھاوُن، میٲنۍ ذات گژھِ بچِنۍ از نارِ جہنم۔ ژےٚ چھی قدمے قدمس پٮ۪ٹھ وٕچھُن، مےٚ ما حرام جسمس منٛز واتان، میٲنۍ قدم ما غلط وۄتھان، میانہِ چشمہٕ ما غلط وۄتھان، میٲنۍ اتھٕ ما غلط تولان، میون پان ما، میٲنۍ زبان ما، جسمُک اکھ اکھ انگ ما چھُ کُنہِ تہِ طریٖقہٕ اللہ تعالیٰ سٕنٛز نافرمٲنی کران۔ ییٚلہِ ژٕ یہِ کردار کرکھ عطا، ییٚلہِ ژٕ یہِ کردار ہاوکھ، ژےٚ کری اللہ تعالیٰ تقویٰ عطا۔ گۄڈٕنِچ عمل جنتس واتنہٕ خٲطرٕ تقویٰ۔ دوٚیِم کوٚر بیان، وصلوا خمسکم، پانٛژن ٹایمن نمازِ حفاظت کرٕنۍ، پانٛژن ٹایمن ہٕنٛز نمازِ حفاظت کرٕنۍ۔ قرآن کریمن کوٚر در سورہ روم بیان، وَأَقِیمُوا الصَّلَاةَ وَلَا تَکُونُوا مِنَ الْمُشْرِکِینَ۔ نماز کٔرِو قٲیِم، مُشرِکن ہٕنٛدۍ مہٕ بٔنِو۔ نماز کٔرِو قٲیِم، مُشرِکن ہٕنٛدۍ مہٕ بٔنِو۔ از تام چھے ژےٚ شاید پتہ، کُلِس منٛگن وول، کنہِ منٛگن وول، انسانس منٛگن وول، قبرن منٛگن وول، شاید چھُ یِہوٚے یوت مُشرِک۔ شاید چھُ رب العالمینس سۭتۍ یِہوٚے یوت شرک کران کھڑا۔ مگر قرآنن تول، قرآنن تول سُہ انسان تہِ أتھۍ کیٹاگری منٛز، یُس نماز چھُ ترٛاوان، ییٚمِس نہٕ خیالٕے مےٚ چھِ دۄہس پانٛژھ ٹایم نماز ادا کرٕنۍ۔ بہٕ ما چھُس صرف جمعہ نمٲزی یوت؟ بہٕ ما چھُس صرف ماہ رمضان سٕے نماز پرن وول؟ بہٕ ما چھُس صرف ونٛدٕ کٮ۪ن دۄن رٮ۪تنٕے نماز پرن وول؟ ونٛدس یِوان، دپان گرِ چھُ تُرُن آب، مسجدِ منٛز چھُ گرم آب، بیٚیہِ کرو وٕشنیر، مارٕچ ووت، وۄنۍ ہاوے نہٕ بہٕ ماہ رمضانس تام بُتھ کِہیٖنۍ۔ بیان کوٚر رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، من حافظ علیہا، ییٚمۍ نمازِ حفاظت کوٚر، ییٚمۍ نمازِ حفاظت کوٚر، کانت لہ نور و برہان، تٔمِس کرِ اللہ تعالیٰ نوٗر عطا، روشنی قیامت کِس میدانس منٛز عطا، دلیل عطا، ونجات یوم القیامہ، تٔمِس میلہِ نجات قیامت کِس میدانس منٛز۔ أمِس نجات میلہِ، تٔمۍ سُنٛد ٹھِکانہٕ چھُ جنت۔ امام غزالی کران بیان، امام غزالی کران بیان مکاشفۃ القلوب کہِ حوالہٕ، دپان یُس پابند صلات، ییٚمۍ پانٛژن ٹایمن نمازِ حفاظت کٔر، تٔمِس چھُ پانٛژن ٹایمن عوض دِوان پانٛژھ انعام پروردگار۔ تِم پانٛژھ انعام، گۄڈٕنیُک، أکِس ٹایمس حفاظت کرن والہِ، اللہ تعالیٰ کٔری ژےٚ تنگ دستی نِش نجات، تنگ دستی کٔری دوٗر، مالدار بنٲیی اللہ تعالیٰ ییٚلہِ ژٕ نمازِ حفاظت کران۔ گۄڈٕنیُک انعام۔ دوٚیِم، عذابِ قبر نِش دِیی نجات پروردگار عالم۔ پُل صراطس پٮ۪ٹھ ییٚمہِ ساتہٕ چون گُزر آسہِ، ترٛیٚیِم انعام، اَتھ پٮ۪ٹھ کٔری آسٲنی پروردگار عالمین عطا۔ اور ژوٗرِم اعمال، ژوٗرِم انعام، نامہ اعمال دی دٔچھنِس اَتھس کٮ۪تھ پروردگار، یَتھ جماعتس کٔرِن دٔچھنِس اَتھس کٮ۪تھ۔ اور پوٗنٛژِم انعام، پانٛژن ٹایمن نمازِ حفاظت کرن وٲلِس پانٛژھ انعام، اور پوٗنٛژِم انعام، أمِس ترٛایہِ داخلِ جنت پروردگار۔ اور یِہوٚے چھُ اَسہِ حدیث دِوان تربیت۔ بخاری کتاب الصلاۃ کہِ حوالہٕ۔ راوی حدیث ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ بعض اوقات ٲسۍ مثالہِ ذٔریعہٕ سمجھاوان رسول اللہ صلی اللہ علیہ وسلم۔ پننٮ۪ن صحابن کوٚر بیان، فرمووُکھ، "أرأيتم لو أن نهرا بباب أحدكم"۔ یارو، ساتھیو، صحابو، تۄہہِ وٕچھمٕژ کٲنٛسہِ اِنسانس مکان کہِ ارد گرد آنگنہٕ مٔنٛزۍ کۄل نیران؟ اہن حظ یا رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، "يغسل فيه كل يوم خمسا"۔ اور یہِ چھُ اکھ اِنسان پانٛژن ٹایمن، یہِ چھُ پانٛژِ لٹہِ اتھ کۄلہِ منٛز دۄہس غسل کران۔ امہِ پتہٕ چھُ رسول اللہ صلی اللہ علیہ وسلم سوال کران، کیٛاہ أمۍ سٕنٛدِس جسمس پٮ۪ٹھ آسیا کُنہِ قٕسمٕچ گندگی؟ "هل يبقى من درن شيء"؟ أمۍ سٕنٛدِس جسمس پٮ۪ٹھ آسیا کُنہِ قٕسمٕچ گندگی؟ ییٚمِس آنگنہٕ مٔنٛزۍ چھُ کۄل نیران، یہِ چھُ پانٛژن ٹایمن، یہِ چھُ پانٛژِ لٹہِ اتھ منٛز غسل کران، پتہٕ چھِ صحابن سوال کران، کیٛاہ أمۍ سٕنٛدِس جسمس آسیا کُنہِ قٕسمٕچ گندگی؟ صحابو دیُت جواب، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ کِتھ کٔنۍ چھُ مُمکِن کہِ أمۍ سٕنٛدِس جسمس آسہِ کُنہِ قٕسمٕچ گندگی، کہِ أمۍ سُنٛد جسم آسہِ کُنہِ قٕسمُک کمزور؟ رسول اللہ صلی اللہ علیہ وسلم فرماوان، "مثل الصلوات الخمس"، پانٛژن ٹایمن نمازِ ہٕنٛز مثال چھِ یِہوٚے۔ پانٛژھ ٹایمن حفاظت کرن وٲلۍ سٕنٛدِس نامہ اعمالس منٛز آسن نہٕ گۄناہ، تٔمۍ سٕنٛدۍ گۄناہ چھِ چھلنہٕ یِوان ییٚمہِ ساتہٕ سُہ پانٛژن ٹایمن حفاظت چھُ کران۔ اور نہ صرف دُنیاہس منٛز اتھ فٲیدٕ، اکھ اہم فٲیدٕ، ییٚمہِ ساتہٕ سٲرٕے انسٲنیت آسہِ پریشان، قیامت کِس میدانس منٛز پُل صراطس پٮ۪ٹھ، نزہت المجالس کہِ حوالہٕ عبدالرحمن صفوری الشافعی رحمۃ اللہ علیہ چھُ انان واقعہ۔ دپان، پُل صراطس پٮ۪ٹھ آسن تمام انسان پریشان، کیازِ یہِ آسہِ سُہ سفر، بۄن کِنۍ آسہِ جہنم دزان۔ رب دِیِن جماعتس نجات۔ انسانیت آسہِ پریشان۔ پریشٲنی ہٕنٛدِس حالتس منٛز انہِ جبریل علیہ الصلوۃ والسلام تشریف۔ اے ییٚتہِ پریشان پنُن پان لبن والو، بے سکوٗن پنُن پان لبن والو، کیازِ چھُو پریشان؟ اے، یہِ چھُ سفرٕے امے قٕسمُک۔ ییٚمِس تہِ کمزوری آسہِ، ییٚمِس تہِ نوتوٲنی آسہِ، تٔمِس چھُ بۄن کَنہِ جہنم پیاران۔ مگر جبریل علیہ الصلوۃ والسلام گژھِ یِمن کُن مخاطب، اے پریشٲنی لبن والو، مےٚ ؤنۍ تو، دُنیاہس منٛز یُس کُنہِ سمندری سفر اوس کران، سُہ کِتھ کٔنۍ اوس سفر کران؟ أسۍ ٲسۍ نایہِ منٛز کران سفر، أسۍ ٲسۍ جہازس منٛز کران سفر۔ جبریل علیہ الصلوۃ والسلام گژھِ یِمن کُن مخاطب، اے ییٚتٮ۪تھ پریشان پنُن پان لبن والو، یُس تہِ دُنیاہس منٛز پابندِ صلات اوس، ییٚمۍ تہِ دُنیاہس منٛز نمازِ حفاظت کٔر، از دی رب العالمین تٔمِس انعام۔ انعام کیٛاہ دِیَس؟ نماز، سُہ عبادت یی أکِس سوارِ ہٕنٛزِ شیپہِ منٛز۔ یہِ سفر کرٮ۪س آسان پروردگار عالمین۔ ییٚلہِ سُہ سفر گوٚو آسان تہٕ أمۍ سُنٛد ٹھِکان بنہِ جنت۔ رب کٔرِنۍ یَتھ جماعتس نصیب۔ آمین۔ دوٚیِم عمل، ژٕ کر نمازِ حفاظت، اللہ تعالیٰ ترٛٲیی جنتس۔ اور ترٛیٚیِم، وصوموا شہرکم۔ کُس عمل واتنایہِ جنتس؟ ماہ رمضان چہِ روزٕ واتناون جنتس۔ بیان کوٚر رسول اللہ صلی اللہ علیہ وسلمو، فرمووُکھ، والصیام جنہ، روزن ہُنٛد بدلہٕ چھُ جنت۔ بلکہ جنتس چھُ ٲٹھو دروازو منٛز اکھ دروازٕ، یپٲرۍ صرف روزدار گژھن داخل۔ رب العالمینس کرو دعا، عرشہِ والہِ آغا، ماہ رمضان یِنہٕ وول، عرشہِ والہِ آغا، اسہِ واتناو ماہ رمضانس تام۔ اور امہِ پتہٕ ژوٗرِم عمل، وزکوٰۃ اموالکم، پننِس مالس زکوٰۃ دِنۍ، یہِ عمل بنہِ سبب أکِس انسانس داخلِ جنت گژھنس۔ اور زکوٰۃس سۭتۍ سۭتۍ نفلی صدقات و خیرات، دینی مدارسن، مساجدن، درسگاہن، مختلف وتن پنُن مال خرچاونہٕ پتہٕ کرِ اللہ تعالیٰ داخلِ جنت نصیب۔ اور پٲنٛژِم تہٕ ٲخری، امہِ حدیث کہِ حوالہٕ ٲخری عمل، سُہ یُس سبب بنہِ جنتس گژھنُک۔ سُہ کوٚر بیان، وَأَطِیعُوا أَمَرَاکُمْ تَدْخُلُوا الْجَنَّةَ۔ پننٮ۪ن زِٹھٮ۪ن ہٕنٛز کٔرۍزیو اطاعت، پننٮ۪ن عمراہن ہٕنٛز کٔرۍزیو اطاعت، اللہ تعالیٰ ترٛایہِ داخلِ جنت۔ اَسہِ چھُ کران سورہ نساء بیان، یا ایھا الذین آمنوا اطیعوا اللہ، اے با ایمانو، رب العالمین سٕنٛز کٔرِو اطاعت۔ اے با ایمانو، رسول اللہ صلی اللہ علیہ وسلم سٕنٛز کٔرِو اطاعت۔ مگر اتھ سۭتۍ سۭتۍ دیُت قرآن کریٖمن ترٛیٚیِم حُکم، وَأُولِي الْأَمْرِ مِنْکُمْ، تُہۍ کٔرِو پننٮ۪ن زِٹھٮ۪ن ہٕنٛز اطاعت، تُہۍ کٔرِو پننٮ۪ن زِٹھٮ۪ن ہٕنٛز اطاعت۔ بیان کوٚر رسول اللہ صلی اللہ علیہ وسلم، مسلم کتاب الامارہ کہِ حوالہٕ، ابو ہریرہ راوی حدیث فرماوان، فرمو رسول اللہ صلی اللہ علیہ وسلم، من اطاعنی فقد اطاع اللہ۔ ییٚمۍ رسول اللہ صلی اللہ علیہ وسلم سٕنٛز اطاعت کٔر، تٔمی کٔر اللہ تعالیٰ سٕنٛز اطاعت۔ ومن عصانی فقد عصی اللہ۔ ییٚمۍ رسول اللہ صلی اللہ علیہ وسلم سٕنٛز نافرمٲنی کٔر، تٔمۍ کٔر نافرمٲنی رب العالمین سٕنٛز۔ امہِ پتٕکۍ الفاظ، ومن اطاع امیری فقد اطاعنی۔ ییٚمۍ امیر سٕنٛز اطاعت کٔر، ییٚمۍ یوٗنٹس منٛز، حلقس منٛز، تحصیلس منٛز، گامس منٛز پننٮ۪ن زِٹھٮ۪ن ہٕنٛز اطاعت کٔر، تٔمی کٔر اطاعت رسول اللہ صلی اللہ علیہ وسلم۔ اور ییٚمۍ امیرن ہٕنٛز نافرمٲنی کٔر، ییٚمۍ زِٹھٮ۪ن ہٕنٛز نافرمٲنی کٔر، تٔمۍ کٔر نافرمٲنی رسول اللہ صلی اللہ علیہ وسلم۔ اور بیان کوٚر رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، اگر تُہُنٛد امیر نوتوان آسہِ، یہِ آسہِ کمزور، یہِ آسہِ نوتوان، أمِس آسہِ نہٕ اَتھٕ کِہیٖنۍ، أمِس آسہِ نہٕ زنٛگ کِہیٖنۍ، مگر توٚتتھ تہِ چھِ أمۍ سٕنٛز اطاعت لازم۔ بیان کوٚر رسول اللہ صلی اللہ علیہ وسلم ترٛےٚ عمل، ترٛےٚ کامہِ۔ ثلاث لا یضل علیہن قلب المؤمن۔ مومنہِ سٕنٛدِس دِلس منٛز ہیٚکہِ نہٕ کینہہ نفاق ٲسِتھٕے اگر سُہ ترٛےٚ کامہِ کرِ۔ اخلاص العمل للہ، تٔمۍ سٕنٛز عمل گژھِ آسٕنۍ اخلاصس پٮ۪ٹھ، اللہ تعالیٰ سٕنٛدِ رضامندی خٲطرٕ۔ تٔمِس یُس تہِ عمل کرِ، تتھ منٛز گژھِ أمِس آسُن مُدعا تہٕ مقصد، مےٚ گژھِ رب العالمین رٲضۍ گژھُن۔ بہٕ چھُس نماز پران رب العالمین سٕنٛدِ خٲطرٕ، بہٕ چھُس مالس زکوٰۃ دِوان رب العالمین سٕنٛدِ خٲطرٕ، بہٕ چھُس امر بالمعروف کران رب العالمین سٕنٛدِ خٲطرٕ، غرض یُس تہِ عمل رب العالمین سٕنٛدِ خٲطرٕ۔ دوٚیِم، ونصیحۃ، یہِ گژھِ خیر خواہ آسُن مسلمانن ہٕنٛدٮ۪ن زِٹھٮ۪ن ہٕنٛدِ خٲطرٕ، یِم تہِ مسلمانن زِٹھۍ آسن، یوٗنٹس منٛز، حلقس منٛز، تحصیلس منٛز، گامس منٛز، یُس تہِ مسلمان مسجد زیُٹھ، درسگاہ زیُٹھ، سکوٗلُک زیُٹھ، کُنہِ تہِ ادارُک زیُٹھ، یہِ گژھِ أمِس خیر خواہ آسُن۔ یہِ گژھِ أمِس آسُن فٲیدٕ واتناون وول پننیو مشورو سۭتۍ، پننہِ کُنہِ تہِ طریٖقہٕ گژھِ آسُن یہِ مسلمانن ہٕنٛدٮ۪ن زِٹھٮ۪ن خیر خواہ۔ أمۍ سٕنٛدِس دِلس منٛز نفاق کرِ نہٕ جاے۔ اور ترٛیٚیِم کوٚر بیان رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، ولزوم جماعتہم، یہِ گژھِ روزُن، پنٕنۍ زندگی گُزارُن جماعت سان، یہِ گژھِ مسلمانن ہٕنٛزِ جماعت سۭتۍ روزُن، یہِ گژھِ نہٕ پنُن پان الگ کرُن۔ اور الگ چھُ یہِ کڑان بعض اوقات پننِس امیرس، پننِس زِٹھِس۔ معموٗلی کمزوری وٕچھنہٕ پتہٕ چھُ یہِ پننِس امیرس، پننِس زِٹھِس مخالفت کران۔ مگر بیان کوٚر رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، "من رأى من أميره شيئا يكره"، اگر ژٕ پننِس زِٹھِس کمزوری وٕچھکھ، نوتوٲنی وٕچھکھ، ژٕ ٲسۍ زِ تتھ پٮ۪ٹھ صبر کران۔ ژٕ ٲسۍ زِ صبر کران، کیازِ ژےٚ چھُے نہٕ اجازت پننِس امیرس مخالفت کرنس، ژےٚ چھُے نہٕ اجازت پننِس زِٹھِس مخالفت کرنس، نکتہٕ چینی کرنس، تنقید کرنس۔ اور اسلامُک مُدعا تہٕ مقصدٕے چھُ یِہوٚے کہِ مُسلمان گژھن آسٕنۍ رٔلِتھ تہٕ مِلِتھ۔ اور توے دیُت فاروق اعظم سُنٛد یُس یہِ قولِ مُبارک بار بار أسۍ بیان چھِ کران، وٕنکیٚس اگر تِمن عملن ہٕنٛز ذِکِر تہِ چھِ چلان، یِمن عملن پٮ۪ٹھ اللہ تعالیٰ جنت کرِ نصیب، مگر اتٮ۪تھ تہِ آو یہِ قولِ مُبارک ضروٗرت کہِ فاروق اعظم رضی اللہ تعالیٰ عنہ چھُ کران بیان، فرمان، "لا إسلام إلا بالجماعة ولا جماعة إلا بالأمير"۔ اسلامس چھنہٕ تیٖتِس کالس چانہِ زندگی منٛز، ژےٚ چھُے نہٕ کانٛہہ ویلیوٗ تیٖتِس کالس، ییٖتِس کالس نہٕ ژٕ جمٲژ سۭتۍ آسکھ۔ اور جماعتس چھنہٕ تیٖتِس کالس کٕہٕنۍ شوٗب، ییٖتِس کالس نہٕ جماعتس امیر آسہِ۔ اور امیرس چھنہٕ تیٖتِس کالس کٕہٕنۍ تہِ شوٗب، ییٖتِس کالس نہٕ امیر سٕنٛز اطاعت یی کرنہٕ۔ اور از یتھ دورس منٛز مختلف اعتراض، تِمن منٛز اکھ اعتراض، مختلف مسلمان کران اعتراض، بعض اوقات داعیانِ اسلام کران اعتراض، دپان أکِس انسانس چھُنہٕ اجتماعی طور جمٲژ سۭتۍ رٔلِتھ مِلِتھ روزنٕچ ضروٗرت کینٛہہ، انفرٲدی طور کرو قرآن و سنتس خدمت، انفرٲدی طور کرو دین اسلامس خدمت۔ نہ، انفرٲدی طور کیٛاہ کرِ انسان؟ انفرٲدی طور چھِ کمزوری ہی کمزوری۔ انفرٲدی طور چھُ سنت مبارکس مخالفت۔ کیازِ اسلام چھُ اَسہِ شورٲیی نظام دِوان۔ کانٛہہ تہِ کٲم کرنہٕ خٲطرٕ شورا۔ مسجد چھِ، اتھ چھِ باڈی، درسگاہ چھِ، اتھ چھِ باڈی، گامس منٛز چھِ کانٛہہ کٲم کرٕنۍ، اتھ چھِ نفر ژور، نفر پانٛژھ ذمہٕ دار۔ گرٕ چھُ چلاوُن، گرس چھُ ذمہٕ دار۔ یِمن جاین چھُ سارنٕے جاین آمنا صدقنا کران۔ مگر ییٚلہِ اسلامٕچ وٲرۍ چھِ واتان، دپان چھُ، بہٕ کرٕ کُنہِ زوٚن خدمت، بہٕ روزٕ نہٕ امیر، بہٕ روزٕ نہٕ کُنہِ جمٲژ سۭتۍ، بہٕ روزٕ نہٕ امیرس تابع۔ جماعتس نِش دوٗر روزُن، یہِ چھِ سنت مبارکہس مخالفت۔ اسلٲمی جماعتو نِش دوٗر روزُن، یہِ چھُ سنت مبارکہس مخالفت۔ کیازِ بیان کوٚر حذیفہ بن یمان رضی اللہ تعالیٰ عنہ۔ دپان سٲری ٲسۍ سوال کران در وقت رسول صلی اللہ علیہ وسلم، یُس تہِ کانٛہہ سوال اوس کران، سُہ اوس خٲرس متعلق کران۔ کتھ عملہِ منٛز چھُ خیر، کتھ کامہِ کۭژاہ چھِ مٔزوٗرۍ۔ مگر بہٕ اوسُس سوال کران شرس متعلق، اور مےٚ کوٚر أکِس موقعس پٮ۪ٹھ سوال، یا رسول اللہ صلی اللہ علیہ وسلم، أسۍ ٲسۍ دورِ جہالتس منٛز، أسۍ ٲسۍ گمرٲہی منٛز، رب العالمینن تھوو پنُن فضلِ کرم شاملِ حال، أسۍ آیہِ خیرس کُن۔ وۄنۍ چھُم سوال، کیٛاہ ییٚمہِ خٲرٕ پتہٕ تہِ آسیا بیٚیہِ شر؟ فرمووُس رسول اللہ صلی اللہ علیہ وسلم، آ، اے میانہِ یارٕ، مےٚ سوال کرن والہِ، یتھ اُمتس چھُ بیٚیہِ شر یِنہٕ وول۔ مےٚ کوٚر بیٚیہِ سوال، کیٛاہ حض تَمہِ شرٕ پتہٕ چھا بیٚیہِ خٲر یِنہٕ وول؟ رسول اللہ صلی اللہ علیہ وسلم چھُ فرماوان، آ، اَمہِ پتہٕ چھُ بیٚیہِ خٲر یِنہٕ وول، مگر اَتھ منٛز آسہِ کدوٗرت۔ أمۍ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ کدوٗرت گٔے کیٛاہ؟ فرمووُکھ، تِم داعیان وۄتھن، تِم دعوت دِنہٕ وٲلۍ وۄتھن، تِم مسلمان وۄتھن، یِم تۄہہِ جہنم کٮ۪ن دروازن کُن بُلاون۔ ییٚلہِ أمۍ صحابی رسول صلی اللہ علیہ وسلم بوٗز، یہِ تۭریٛاو، أمۍ کوٚر عرض، اگر حض بہٕ لبہٕ یُتھ زمانہٕ، اگر حض بہٕ لبہٕ، بہٕ وٕچھٕ یُتھ زمانہٕ، اتھ زمانس منٛز کُس نصیحت، کُس نسخہٕ، کُس رہبری چھِ مےٚ ضروٗرت، یا رسول اللہ صلی اللہ علیہ وسلم؟ انفرٲدی طور آلو دِنہٕ والیو، بہٕ چھُس انفرٲدی طور کٲم کران، انفرٲدی طور کیٛاہ کرکھ؟ انفرٲدی طور چھُکھ ژٕ یہِ چیٖز دِوان ثٲبت کٔرِتھ کہِ مےٚ چھُنہٕ شاید کٲنٛسہِ ہُنٛد یژھان، مےٚ چھُنہٕ کٲنٛسہِ ہٕنٛز مشورٕچ ضروٗرت، مےٚ چھُنہٕ کٲنٛسہِ ہٕنٛز صلاح مشورٕچ ضروٗرت۔ أمِس چھُ فرماوان رسول اللہ صلی اللہ علیہ وسلم، اگر ژٕ یُتھ دور لبکھ، ژٕ رٔٹۍ زِ مُسلمانن ہٕنٛز جماعت۔ ژٕ رٔٹۍ زِ مُسلمانن ہٕنٛز جماعت۔ ژٕ روٗزِ پنٕنۍ زندگی گُزاران جماعتس تحت، آرگنائزیشن تحت، انفرٲدی طور۔ نہ چھُ وننس کانٛہہ، نہ چھُ دپنس کانٛہہ، یہِ خۄش گژھِ تہِ کرِ۔ اور اتھ سۭتۍ وَإِمَامَهُمْ، بیٚیہِ رٔٹۍ زِ زیُٹھ، مُسلمانن ہٕنٛز جماعت تہٕ مُسلمانن ہٕنٛدِس زِٹھۍ سٕنٛز کٔرۍ زِ اطاعت۔ اور یہِ عمل بنی ژےٚ داخلِ جنت۔ یہِ عمل بنی ژےٚ سبب، پٲنٛژِم عمل، امہِ عملہِ سۭتۍ گژھکھ داخلِ جنت۔ اور یِہوٚے چیٖز آو فاروق اعظم رضی اللہ تعالیٰ عنہس برونٛہہ کنہِ۔ نتہٕ اوس أکِس موقعس منٛز، أکِس موقعس پٮ۪ٹھ یہِ آلو، دپان اوس، "نحن قوم"، مُسلمانو، أسۍ چھِ سُہ قوم۔ ییٚلہِ پننیو یارو ساتھیو دیُتہَس مشورٕ، بیٚکہِ مُلکہٕ کِس أکِس وزیٖرس، بادشاہس سۭتۍ چھِ مُلاقات کرُن۔ اے عمر، زیبِ تن چھُ لباس، اتھ چھُ پیوندے پیوند۔ اے امیر المومنین، نوٚو لباس لٲگِو۔ بیٚکہِ مُلکہٕ کِس بادشاہس سۭتۍ چھِ مُلاقات کران۔ اور فاروق اعظمن دیُت جواب یورٕ، دوٚپُن، "نحن قوم اعزنا اللہ بالاسلام۔" مےٚ نٔے لباسُک تاکید کرن والیو، أسۍ حض چھِ سُہ قوم یِمن اسلامن دیُت عزت۔ اسہِ نہ لباسن دیُت نہٕ عزت، اسہِ دیُت اسلامن عزت، وقار، بلندی۔ اور یِہوٚے فاروق اعظم چھُ کران بیان، دپان، "لا اسلام الا بالجماعہ۔" ژےٚ چھے یِوان حدیث مبارک ماننس منٛز ٹھوٚر، سنت مبارکہ ماننس منٛز ٹھوٚر۔ واضح چھِ ہاوان حدیث مبارک، واضح چھِ ہاوان قرآن کریمٕچ آیات، واضح چھِ ہاوان سیرت صحابن ہٕنٛز کہِ یِمو کوٚر نہٕ الگ الگ روزُن پسند۔ اور اِکوٹ روٗزتھٕے چھِ سمٲجی کٲم، دیٖنی کٲم، توحیٖدٕچ کٲم، باقٕے یِم تہِ رفٲہی کامہِ، یِمن چھِ تیٚلہِ شوٗب ییٚلہِ مُسلمان جمٲعتی طور آسہِ رٔلِتھ مِلِتھ۔ اور آز تہِ چھِ چِٹھۍ۔ اہن حض، انفرٲدی طور کُس کرِ یتھ مدد؟ یہِ چھُ سٲیِل، یہِ چھُ حٲدثُک شِکار گوٚمُت۔ رۄب تھٲیِن اَسہِ یِمو حٲدثاتو نِش محفوٗظ۔ یِہُنٛد گرٕ وغیرہ، دولت وغیرہ، یِم چھِ گٔمٕتۍ، یہِ چھِ گٔمٕژ نارٕ بٕتھۍ۔ رۄب دِیِن نجات۔ اور وٕنکیٚس چھِ یہِ صرف جماعتس، اسلٲمی آرگنائزیشنن یہِ قوت، یہِ طاقت، کہِ جمٲعتی طور چھِ أسۍ پننِس مُسلمان بٲیِس، جمٲعتی طور چھِ أسۍ کٲنٛسہِ غریٖبس، غُرباتس معاونت ہٮ۪کان کٔرِتھ۔ اور یہِ چھُ تیٚلہِ مُمکِن ییٚلہِ مُسلمان آسن پانہٕ ؤنۍ اتحاد و اتفاق سان، ییٚلہِ مُسلمان آسن پٔزۍ پٲٹھۍ جماعت تہٕ امیٖرس تابع۔ اگر الگ الگ ٲسۍ، اگر بیوٚن بیوٚن ٲسۍ، تیٚلہِ یی نہٕ اسلامٕچ کانٛہہ تہِ کٲم پایہِ تکمیٖلس واتناونہٕ۔ رب العالمینس کرو دعا، عرشہِ والہِ آغا یہِ کینٛژھا رُت کوٚر، تتھ پٮ۪ٹھ دِ عمل کرنُک توفیٖق۔ آمیٖن یا رب۔